سفر چھُ جٲری، مگر اَسہِ پیوٚو وٕنکیٚس مجبوٗرن یُن یور پٹن ہاسپِٹل۔ تہٕ وجہ چھُ یہِ زِ یُس زَن اکھ سٲتھی اَسہِ چھُ، تِمن بِگڑے حالت تہٕ تِمن پیوٚو یور ڈاکٹر صٲبَس نِش یُن۔ تہٕ أسۍ چھِ سجاد صٲب تہٕ بہٕ اِنتظارَس تِہِنٛدِس۔ السلام علیکم، وۄمید چھِ کران تُہۍ سٲری ٲسِو ٹھیٖک، اللہ تعالیٰ تھٲینو سلامت۔ أسۍ چھِ آز کل کمراز کِس بارہمولہ ضلعس منٛز۔ بارہمولہ، یہِ چھُ بڑٕ خوٗبصوٗرت اکھ ضلعہٕ، اکھ علاقہٕ، تہٕ ییٚتِکۍ لُکھ چھِ بڑٕ میٖٹھۍ۔ یُس زن ییٚتہِ کلچر چھُ، ییٚتیُک ہیریٹیج، سُہ تہِ چھُ واریاہ پرٛون۔ یِم زن کلچرلی اِمپاٹنٹ جایہِ چھےٚ کٔشیٖرِ منٛز روزمٕژ پتہٕ وتہٕ پٮ۪ٹھ، چوٗنٛکہِ ورمُل چھُ اوسمُت اینٹری پوینٹ کٔشیٖرِ ہُنٛد، اَتھ چھِ ٲسمٕتۍ وَنان gate way of the valley. تہٕ وۄنۍ چھُ چوٗنٛکہِ یہِ ہیوٗ سایڈ چھُ وۄنۍ بنٛد، تہٕ وۄنۍ چھُ اَسہِ بیٛاکھ ہیوٗ سایڈ گیٹ وے بنیومُت۔ البتہ یُس زَن پٔتمِس تَتھ زمانَس منٛز یَتھ مُختٔلِف جایَن بٔڑۍ بٔڑۍ یِم دھرم ستان یا یِم زَن مُسافِر خانہٕ یا سراے ہٮ۪کو أسۍ یِمَن ؤنِتھ، یِم چھِ قٲیِم آمژٕ کرنہٕ۔ تہٕ بیٚیہِ چھِ واریاہ پرٛٲنۍ مَندَر، تِمَن ہُنٛد وٕنکیٚس تہِ موٗجوٗد سُہ طرزِ تعمیٖر، فنِ تعمیٖر، یُس أسۍ بارہمولاہَس منٛز وٕچھِتھ ہٮ۪کو۔ اَسہِ کوٚر کُل مِلا کے یہِ بارہمولہ کَوَر کرنٕچ کوٗشِش کلچرلی تہٕ بیٚیہِ یُس زَن ہِسٹارِکلی أسۍ ؤنِتھ ہٮ۪کو۔ تہٕ واریاہ جایہِ ہیٚچہِ نہٕ اَسہِ وٕچھِتھ، تَتھ اوس وجہ یی زِ فوجی تنصیٖباتَن آس پاس آسہٕ تِم جایہِ یا آسہٕ تِم فوجی تنصیٖباتَن اَندَر موٗجوٗد۔ تہٕ ییٚمہِ کِنۍ زَن اَسہِ زون نہٕ مُنٲسِب زِ سِکیورٹی منٛز ترٛاوو أسۍ کانٛہہ خلل تہٕ پَتہٕ کَرو أسۍ تِمَن جایَن پٮ۪ٹھ ویٖڈیو۔ اسی لیے تھوٚو اَسہِ ذہنَس منٛز یِہوٚے چیٖز، یُس اَسہِ خٲطرٕ مُمکِن بَنہِ جاے ڈاکِمٮ۪نٛٹ کَرٕنۍ، سۄے واتناوو أسۍ تۄہہِ تانٮ۪تھ۔ واریاہ لُطف آو، واریاہ مَزٕ آو یَتھ سیٖریٖز منٛز، تہٕ یقیٖن کٔرِو سون زِ واریاہ دِلچسپ ویٖڈیو بَنٲے اَسہِ تُہٕنٛدِ خٲطرٕ۔ تہٕ یِمَن ویٖڈیوَن منٛز کٔر اَسہِ واریاہ رِسٔرٕچ کَرنٕچ کوٗشِش، بیٚیہِ کٔر ییٚتہِ مقٲمی سطحَس پٮ۪ٹھ تہِ اَسہِ لُکَن سۭتۍ کَتھ، تِمَن نِش تہِ کوٚڑ، تِمَن نِش تہِ زون، تاکہِ أسۍ واتناوو پنٛنِس حساس وٕچھَن وٲلِس تانٮ۪تھ بارہمولہ تَمہِ اَکہِ نۄقطۂ نگاہ سۭتۍ یُس تِم گۄڈٕنِکۍ پھِرِ وٕچھَن۔ اَسہِ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ محنت کَرٕنۍ ٹارِ کھس۔ ییٚمہِ سیٖریٖز ہِنٛدۍ ویٖڈیو یِن وۄنۍ رَژھِ رَژھِ تہٕ وارٕ وارٕ ییٚتھۍ چَنلہِ پٮ۪ٹھ۔ گۄڈَے تِم ویٖڈیو وٕچھنہٕ باپتھ ہیٚکِو تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ مُنیٖر سپیٖکس سبسکرایب کٔرِتھ تہٕ فیس بُکَس پٮ۪ٹھ ہیٚکِو تُہۍ یہِ چَنل فالو کٔرِتھ۔ اگر تُہۍ یہِ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ چھِو وٕچھان، ییٚتہِ کٔرۍتو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ وٕچھان چھِو، تیٚلہِ کٔرۍتو لایِک تہٕ بیٚیہِ کٔرۍتو فالو۔ یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان تاکہِ تۄہہِ گژھِ نہٕ کمراز سیٖریٖز ہُنٛد کانٛہہ تہِ ویٖڈیو مِس۔ واریاہ جلدی یی اَمیُک گۄڈٕنیُک ویٖڈیو۔ تُہۍ روٗزِو بٔنِتھ مُنیٖر سپیٖکس یوٗٹیوٗب چَنلہِ تہٕ مُنیٖر سپیٖکس فیس بُک پیجَس سۭتۍ۔ رۄب تھٲینو سلامت۔